اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ ٹاٹھیو بچو، آز چھُ اکھ اَسہِ نوٚو سبق کٲشرِس منٛز، کٲشرِ کِتابہِ ہُنٛد، ییٚمیُک عنوان چھُ اَوُل سَوُل۔ اَوُل سَوُل گوٚو کیٛاہ؟ اَوُل گوٚو، اَوُل تہٕ سَوُل مانو گوٚو آٹُک پاٹُک کھیوٚن، یعنی سُہ غذا یُس بے ترتیٖب پٲٹھۍ أسۍ کانٛہہ کھٮ۪وان چھُ، تَتھ چھِ وَنان اَوُل سَوُل، تہٕ اَمہِ سۭتۍ چھُ پَتہٕ اِنسان بٮ۪مار پٮ۪وان۔ أتھۍ مُتعلِق چھُ یہِ تۄہہِ سبق آز یہِ پَرو۔ اَتھ منٛز چھِ پٮ۪ٹھ کَنۍ کینٛہہ لفظ، یِمَن مےٚ معنی تہِ چھُ تھوٚومُت، یِم زَن تھوڑا مُشکِل چھِ۔ کھٮ۪ن گوٚو خوراک، کھٔج چاروایَن ہُنٛد غذا یُس تِلہٕ گۄگلَس چھُ بَنان چھُ۔ اَوُل سَوُل گوٚو آٹُک پاٹُک کھیوٚن یا بے ترتیٖب پٲٹھۍ کھیوٚن، یہِ مےٚ تۄہہِ برونٛٹھَے ووٚن۔ تہٕ سبق چھُ یہِ گژھان ییٚمہِ جایہِ پٮ۪ٹھ شروٗع، آغاز چھُ اَمیُک گژھان کلاس روٗمَس منٛز، چھُ ماسٹر جی وَنان۔ ماسٹر جی، عدنان، ژٕ کونہٕ سا اوسُکھ راتھ سکوٗل آمُت؟ یعنی عدنان چھُنہٕ آسان کالہٕ سکوٗل آمُت کینٛہہ۔ وۄنۍ چھُ یِم بیٚکہِ دۄہ پرٛژھان أمِس ماسٹر جی، دَپان چھُس، "ژٕ کیٛازِ اوسُکھ نہٕ راتھ سکوٗل آمُت؟" عدنان، "سر، مےٚ اوس نہٕ صحت ٹھیٖک۔" عدنان چھُس وَنان، "مےٚ اوس نہٕ صحت ٹھیٖک کِہیٖنۍ۔" ماسٹر جی، "خبر کیٛاہ اَوُل سَوُل آسٮ۪تھ کھیوٚمُت۔ یعنی ژےٚ آسہِ کینٛہہ بے ترتیٖب پٲٹھۍ کینٛہہ کھیوٚمُت، تَوَے آسہَکھ بٮ۪مار۔" عدنان چھُس وَنان واپَس، "سر، بہٕ اوسُس اوترٕ مٲلَس گوٚمُت۔ تورٕ یِتھ کوٚرنم نَرٮ۪ن زنٛگَن دود، تۭر تہِ کھٔژٕم کَلَس، سر، تۭر تہِ ٲسٕم کھَسان۔" یعنی مےٚ ہسا ٲس تۭر کھَسان، ییٚلہِ بہٕ ہسا گوس مٲلَس منٛز، تہٕ مےٚ ہسا کوٚر تورٕ یِتھ نَرٮ۪ن زنٛگَن، تۭر تہِ ٲسٕم کھَسان۔ تہٕ ماسٹر جی چھُس وَنان واپَس، "تَتہِ ما کھیوتھ اَوُل سَوُل، ژےٚ ما کھیوتھ تَتہِ مٲلَس منٛز بے ترتیٖب پٲٹھۍ غذا؟" عدنان چھُس وَنان واپَس، "مےٚ حظ ٲسۍ کینٛہہ دوس سۭتۍ۔ یہِ تِمو کھیوٚو، تہِ کھیوٚو مےٚ تہِ۔ بَتہٕ، آیس کرٛیٖم، پَکوڈ تہٕ ژیرٕ۔" یعنی تِمو ہسا کھیوٚو واریاہ غذا یِکوَٹہٕ، تَتھ منٛز اوس بَتہٕ تہِ کھیوٚو، پَتہٕ کھیٚیہِ آیس کرٛیٖم تہِ، پَتہٕ کھیٚیہِ پَکوڈ تہِ، پَتہٕ کھیٚیہِ ژیرٕ تہِ۔ یعنی یہِ اوس بے ترتیٖب اَکھ کھیوٚن اَکھ یُس أمۍ کوٚرمُت اوس۔ ماسٹر جی چھُس وَنان واپَس، "یِہوٚے کیٛاہ سا گوٚو اَوُل سَوُل۔ أتھۍ ہسا چھِ وَنان اَوُل سَوُل، بے ترتیٖب پٲٹھۍ کھیوٚن۔ سونٛچنَے حدٕ کھۄتہٕ زیادٕ تہٕ بے ترتیٖب پٲٹھۍ کھیوٚن، واریاہ مقدارَس منٛز، اَکے ساتہٕ واریاہ چیٖز کھٮ۪نہٕ سۭتۍ چھُ اِنسان بٮ۪مار پٮ۪وان۔" اور سٲری چھِ وَنان کہِ ییٚلہِ أسۍ بے مقدار واریاہ چیٖز بیک وقت اِنسان کھیٚیہِ، تَمہِ سۭتۍ ہسا چھُ بٮ۪مار پٮ۪وان۔ چاروٲے تہِ چھِ اَوُل سَوُل کھٮ۪وان، یعنی چاروٲے تہِ ہسا چھِ بے ترتیٖب پٲٹھۍ کھٮ۪وان۔ اِنسانَن ما پَزِ چاروایَن ہٕنٛدۍ پٲٹھۍ کھیوٚن؟ لہذا اِنسانَس چاروٲیِس منٛز چھِ اللہ تعالیٰ ہَن فرق تھٲومٕژ، اِنسانَن پَزِ نہٕ چاروایَن ہٕنٛدۍ پٲٹھۍ غذا کھیوٚن کینٛہہ۔ روٗہی چھِ اَتہِ آسان بیٛاکھ بٔچی اَکھ، سُہ چھُ وۄتھان تھوٚد، سُہ چھُ ماسٹر جیَس کُن وَنان، ماسٹر جیَس کُن، "جِناب، چاروٲے کیٛازِ چھَنہٕ اَوُل سَوُل کھٮ۪نہٕ سۭتۍ بٮ۪مار پٮ۪وان؟" تہٕ یہِ چھُ وَنان أمِس، دَپان چھُس، "ماسٹر جی، تُہۍ وَن حظ مےٚ، اگر تِم اَوُل سَوُل کھٮ۪نہٕ سۭتۍ کیٛازِ چھِنہٕ تِم، اگر اِنسان چھِ بٮ۪مار، تِم کیٛازِ چھِنہٕ پٮ۪وان؟" اور ماسٹر جی چھُ اَتھ کَتھِ دِوان جواب۔ چاروٲے تہِ چھِ کُنہِ ساتہٕ بٮ۪مار، کُنہِ ہسا چھِ یِم تہِ گژھان بٮ۪مار۔ وۄنۍ گوٚو تِمن چھُ میادٕ واریاہ دوٗر آسان، یعنی تِہُنٛد میادٕ چھُ آسان بوٚڑ پَہَن، یُس اَکے ساتہٕ واریاہ کھٮ۪ن چٮ۪ن چھٔپراوان چھُ۔ یعنی تِہُنٛد میادٕ ہسا چھُ بوٚڑ، تِمن چھُ آسان سایز بوٚڑ، لہذا کٔرِتھ ہسا چھِ تِم چھُ سُہ شرٛپان، اگر تِم اَوُل سَوُل کھٮ۪ن۔ چاروٲے چھِ اورٕ یورٕ تھپہٕ دِوان، دۄہَس کھٮ۪وان روزان، تِم چھِ آسان دۄہَس اورٕ یورٕ تھپہٕ تھپہٕ دِتھ تہِ کھٮ۪وان، تہِ سورُے چھِ کھٮ۪وان، یہِ بُتھِ پیٚیَکھ۔ گاسہٕ، کوٚم، کھٔج، پَن، بَچھ تہٕ بازٕرۍ کھٮ۪ن، مِثالے طاقتی فیٖڈ بیترِ۔ یعنی بعضی ہسا چھِ یِم کھٮ۪وان، طاقتی فیٖڈ چھِ کھٮ۪وان، کھٔج چھِ کھٮ۪وان، پَنہٕ بَچھ چھِ کھٮ۪وان، گاسہٕ چھِ کھٮ۪وان۔ تہٕ آز گوٚو اوٚتامَتھ پوٚر اَسہِ آز یہِ سبق، باقٕے ہن پَرو أسۍ اِنشاء اللہ صُبحَس۔ تہٕ آز گوٚو یوٚتُے تام تہٕ شُکریہ۔